Dear students, Assalamu alaikum. I hope you are all well. Yus azuk topic chu ichu chapter number 4 class 7th subject science. The topic now is heat. Heat yele wushan ch amuk lafzi mane yele wushan ch heat means ya asyo toh pata yi go heat ki ch wana garmi. Garmi kya छ आसान basically heat क्या छ आसान heat छ आसान अख energy अख युस अस दिवान छ sensation of warmth यम सहित अस heat छ अख energy अख ताकत अख यम सहित अस sensation यम सहित अस feel छ करा गर्मी यूता एमु मतलब गो यूत हीट ज़्यादा आस तूत करो अस गर्मी ज़्यादा महसूस यूत हीट कम आस तूत गस न गर्मी महसूस कहीं गर्मी हुंद अपोजिट गो सर्दी दैट मीन्स यूत हीट कम आस तूत करो अस सर्द महसूस यूत हीट ज़्यादा आस तूत करो अस गर्म महसूस यह अख एनर्जी तिसी एनर्जी ये कन लाइट अख सो एनर्जी युस यम सहित अस वुचित हेकान यम सहित अस लाइट इज दैट फॉर्म ऑफ दैट एनर्जी विच गिव्स अस सेंसेशन ऑफ विजन सेंसेशन ऑफ साइट इथे कन हीट सो एनर्जी युस अस दिवान सेंसेशन ऑफ वार्मथ वुच से तो आसो पन्ने जाय ते पन्निस एनवायरनमेंटस मज ये ऑब्जर्व कोरमुत कि यम साथ गर्मी हुंद मौसम छ आसान अस लागान कॉटनिक पलो यम साथ सर्दी हुंद मौसम छ आसान अस लागान वूलन पलो ये डिफरेंस क्या छ करान अस क्या सर्दी मज गरम पलो लागान गर्मी मज सर्द पलो लागान एट द सेम टाइम तुम वुचु यम साथ गर्मी आसान छ यम साथ जून जुलाई मौसम आसान छ टेम्परेचर छ वारिया आसान तम साथ यम अस प्रेफरेबल ड्रिंक्स आसान छ तम साथ छ अस जूस चेवान कोल्ड ड्रिंक्स चेवान तम साथ छ अस ये आइसक्रीम खेवान मगर यम साथ विंटर मौसम छ आसान तम साथ यम ज़्यादा यम ड्रिंक्स अस यूज करान सु छ करान चेमो अस चाय या चेमो कॉफी यम गरम आसान गो दोनवाइन टाइपन हज ड्रिंक्स छ आसान यम अस चेवान छ हॉट ड्रिंक्स ते कोल्ड ड्रिंक्स ते अस चेवान ये मतलब अकॉर्डिंग टू आवर अकॉर्डिंग टू मतलब मोस्टली अकॉर्डिंग टू द टेम्परेचर अराउंड अस या कुन साथ एज पर आवर लाइकिंग ती चेवान यम सारी चीज़ यम क्या डिफर गसान गर्मी क्या गई सर्दी क्या गई या गरम पलो क्या लागान सर्द पलो कर लागान क्या लागान यह यम चैप्टरस मज डिस्कस करें अम अलाव क्या चैप्टरस मज मेन चीज़ डिस्कस कर सह कि ट्रांसफर ऑफ हीट गसान हीट मे वो गोडनेथ यह एनर्जी गसान ट्रांसफर अकि जाय पे बेकिस जाय या अक्सी चीज़स मज फ्रॉम वन एंड टू अनदर एंड यह चीज़ यूनिटस मज डिस्कस कर वुच से ये मे तुम वो कि हीट एनर्जी उस एनर्जी हज इंटेंसिटी अमुक यह मतलब अमिच इंटेंसिटी यह कोता इफेक्टिव यह कोता असर अमुक असर ये मानन यह करान मेजर अकिस यह चीज़स मज ये वन टेम्परेचर ये मे हाईलाइट कोर्मुत यह टेम्परेचर इज मेजर्ड बाय डिवाइस कॉल्ड गो वो टेम्परेचर क्या a reliable measure of the hotness of an object कह चीज़ कोता गरम अमिच हॉटनेस ये मेजर करान दैट इज कॉल्ड टेम्परेचर करान दो यम चीज़ सत मेजर करान दैट इज कॉल्ड थर्मामीटर ये डेफिनेशन थो तुम पन्ने जाए नोट कर गोडनिच डेफिनेशन लिखियो तुम व्हाट इज हीट मीन्स हीट इज दैट फॉर्म ऑफ एनर्जी विच गिव्स अस सेंसेशन ऑफ वार्मथ बह कर रिपीट तुम लिखियो गोडनिच डेफिनेशन यथ यूनिटस मज लिखियो सह लिखियो तुम व्हाट इज हीट इज दैट फॉर्म ऑफ एनर्जी या हीट इज अ फॉर्म ऑफ एनर्जी विच गिव्स अस सेंसेशन ऑफ वार्मथ पत लिखियो तुम टेम्परेचर हाउ इज हीट मेजर्ड अत लिखियो तुम ये डेफिनेशन a reliable measure of the hotness of an object is its temperature is measured by a device called thermometer यम चीज़ सत टेम्परेचर मानान तथ चीज़स थर्मामीटर क्या थर्मामीटर थर्मो मीन्स हीट यह थर्मामीटर यह वर्ड यह द्रामुत कम मज थर्मो वन हीटस साइंस मज तो मीटर मीन्स यह मेजरिंग मेन गो हीट मेजरमेंट खतर डिवाइस यूज करान दैट इज कॉल्ड
تھرمامیٖٹر وٕچھو سا اَمہِ پَتہٕ وٕچھو أسۍ تھرمامیٖٹر یُس أسۍ یوٗز چھِ کران یہِ چھِ أسۍ واریاہن جاین یوٗز کران مطلب سپوز اَگر تُہۍ کُنہِ ساتہٕ ٲسۍ وَنان یہِ أمِس ہسا چھُ فیٖور گژھان چھِ أسۍ ڈاکٹر صٲبَس نِش ڈاکٹر صٲب چھُ اَسہِ تَتہِ تھرمامیٖٹر لگاوان سُہ چھُ کران میجر یہِ کہِ أکِس اِنسانَس کوٗتاہ یا یُس یہِ پیشنٹ آسہِ أمِس کوٗتاہ ٹیمپریچر باڈی ٹیمپریچر چھُ یِتھٕے کٔنۍ چھِ أسۍ باڈی ٹیمپریچر وَرٲے میلان باقٕے ٹیمپریچر یِم أسۍ دۄہے ٲسِو تُہۍ نِوزن منٛز بوزان کہِ آز ہسا اوس دۄہُک زیادٕ کھۄتہٕ زیادٕ درجہِ حرارت یوٗتاہ کم کھۄتہٕ کم اوس یوٗتاہ اَمہِ ساتہٕ تہِ چھِ أسۍ ہیٖٹ اَمہِ ساتہٕ تہِ چھِ أسۍ ٹیمپریچر میلان اِنڈایریکٹلی وَنو أسۍ ہیٖٹ چھِ أسۍ میلان کہِ کۭژاہ اِنوارامینٹَس منٛز کۭژاہ ہیٖٹ ٲس یا تۄہہِ آسیو یہِ تہِ پوٚرمُت پٔتمٮ۪ن کلاسن منٛز کہِ بویلِنگ پویِنٹ آف واٹر اِز 100 ڈگری سیلسیس میلٹِنگ پویِنٹ کیاہ چھُ اَتھ یِتھٕے کٔنۍ فرٛیٖزِنگ پویِنٹ کیاہ چھُ اَسہِ یِم ہیٖٹ ہِنٛدۍ یِم رِلیٹِڈ تہِ آسن تۄہہِ پٔرمٕتۍ یِم سٲری چیٖز چھِ أسۍ یِمن منٛز چھُ اَسہِ یُس اَسہِ مین چیٖز چھُ سُہ چھُ ٹیمپریچر أسۍ مینان تہٕ ٹیمپریچر چھِ أسۍ مینان دۄیو چیٖزو سۭتۍ دۄیو یِم اَکہِ چیٖزٕ سۭتۍ یَتھ أسۍ وَنان چھِ تھرمامیٖٹر تھرمامیٖٹرن چھِ اَسہِ مین 2 ٹایپٕس اکھ ٹایپ یُس چھُ تھرمامیٖٹرُک دیٹ اِز کِلنِکل تھرمامیٖٹر ییٚتٮ۪تھ چھُ یہِ بہٕ کَرٕ یہِ ہاے لایٹ کِلنِکل تھرمامیٖٹر یہِ گوٚو سُہ ہیوٗ تھرمامیٖٹر یُس ڈاکٹر صٲب یوٗز چھُ کران clinical thermometer is used by doctors is used by medical practitioners to measure the temperature of the body of a person تہٕ اَتھ چھُ یہِ خصوٗصیت یُس یہِ چھُ آسان یہِ چھُ آسان clinical thermometer consists of a long narrow uniform glass tube اکھ زیوٗٹھ زٔوِل تہٕ یوٗنِفارم ہیوُے یَتھ منٛز برٛیڈتھِ منٛز ہیوُے ڈایامیٖٹرَس منٛز اکھ ٹیوٗب آسان زیوٗٹھ تہٕ اَتھ کیاہ چھِ اِٹ ہیز اے بلب ایٹ وَن اینڈ ییٚمہِ اَکہِ سایڈٕ چھُ اَتھ آسان بلب سپوز أکیاہ یہِ چھُ بہٕ کَرٕ تھوڑا زوٗم یہِ اکھ مِنٹ یُس یہِ چھُ اَسہِ یَتھ منٛز دِس اِز کالڈ بلب یہِ چھُ اَتھ بلب آسان یہِ گوٚو اَمیُک ٹیوٗب یَپٲرۍ گوٚو یہِ ٹیوٗب اَمیُک یَتھ ٹیوٗبَس منٛز چھِ اَمِچ سکیل آسان سکیل ییٚلہِ أسۍ اَمِچ وٕچھو یہِ چھِ آسان فرٛام 35 ڈگری سیلسیس ٹُو 42 ڈگری سیلسیس کِلنِکل تھرمامیٖٹر چھِ کیازِ چھِ آسان یہِ اَتہِ پٮ۪ٹھ 35 ٹُو 42 تِکیازِ اِنسان سٕنٛزِ باڈی ہُنٛد یُس نارمل ٹیمپریچر چھُ سُہ چھُ 37 ڈگری سیلسیس تہٕ یہِ ہیٚکہِ مِنِمم گٔژھِتھ 35 میکسِمم گٔژھِتھ 42 تَوے چھُ أتھۍ رینجَس منٛز اَمیُک یُس یہِ کِلنِکل تھرمامیٖٹر چھُ تَوے چھُ أتھۍ رینجَس منٛز اَمیُک ٹیمپریچر آسان ٹیمپریچر سکیل آسان یہِ ڈِپِکٹ کٔرِتھ یِتھٕے کٔنۍ چھُ اَسہِ یُس دوٚیِم اَسہِ ٹیمپریچرٕچ یُس یہِ سکیل چھُ سُہ گوٚو لیبارٹری تھرمامیٖٹر یُس أکیاہ سوری ییٚمِس چھُ کِلنِکل تھرمامیٖٹرٕے اَتھس منٛز لیبارٹری تھرمامیٖٹر گوٚو سُہ ہیوٗ تھرمامیٖٹر یُس أسۍ کران چھِ یوٗز سپوز اَسہِ چھُ بویلِنگ پویِنٹ آف واٹر میجر کَرُن اَتھ خٲطرٕ کَرو أسۍ یوٗز اَسہِ چھُ اِنوارامینٹَس منٛز یُس أسۍ پَنُن ایٹماسفیرِک ٹیمپریچر چھُ یہِ چھُ کَرُن میجر اَتھ خٲطرٕ چھِ أسۍ یوٗز کران اَمِچ سکیل یُس آسان چھِ سُہ چھُ آسان -10 ڈگری سیلسیس ٹُو 110 ڈگری سیلسیس یُس أسۍ ییٚتٮ۪تھ أکیاہ ہاے لایٹ کٔرِتھ چھِ یہِ تھٲیِو تُہۍ لیکھِتھ کہِ ہُتھ چھُ آسان یہِ سکیل یَتھ چھُ آسان یہِ سکیل وٕچھ سا یَتھ چھُ کاشن ڈوٗ ناٹ یوٗز کِلنِکل تھرمامیٖٹر فار میجرِنگ د ٹیمپریچر آف اینی اوبجیکٹ اَدر دین د ہیوٗمن باڈی آلسو ایوایڈ کیٖپِنگ د تھرمامیٖٹر اِن سن اور نِیر د فلیم اِٹ مے برٛیک تھرمامیٖٹرس منٛز یُس اَسہِ اکھ میٹل اکھ آسان چھُ یُس اَمیُک ٹیمپریچر ہاوان چھُ ییٚمہِ سۭتۍ یہِ تَتھ چھِ أسۍ وَنان مرکٔری یہِ تھٲیِو تُہۍ لیکھِتھ میٹل یوٗزٕڈ اِن تھرمامیٖٹرس اِز دیٹ اِز مرکٔری بِکاز دیٹ ایکسپینڈس وِد ہیٖٹ سُہ چھُ گژھان ہیٖٹ سۭتۍ ایکسپینڈ تہٕ بیٚیہِ چھُ اَسہِ یَتھ منٛز پَتہٕ اَمہِ پَتہٕ ٹرانسفر آف ہیٖٹ کَرو أسۍ ڈِسکس اَمہِ پَتہٕ وٕچھ سا یَتھ چھُ اَسہِ اکھ پویِنٹ اکھ ہاے لایٹ کٔرِتھ دِیر اِز اے لاٹ آف کَنسٲرن اوور د یوٗز آف مرکٔری اِن تھرمامیٖٹرس مرکٔری اِز اے ٹاکزِک سبسٹینس اینڈ اِز ویری ڈِفِکلٹ ٹُو ڈِسپوز آف اِف اے تھرمامیٖٹر برٛیکٕس دیٖز ڈیز ڈِجٹل تھرمامیٖٹرس آر ایویلیبل ویچ ڈوٗ ناٹ یوٗز مرکٔری وٕچھ سا اکھ یہِ چھُ واریاہ کَنسٲرن چھِ یِوان وٕچھنہٕ کہِ یُس مرکٔری أسۍ یوٗز چھِ کران تھرمامیٖٹرن منٛز اَتھ خٲطرٕ چھُ یِوان یہِ چھُ آمُت وٕچھنہٕ کہِ اگر ہسا کُنہِ ساتہٕ تھرمامیٖٹر پھٕٹہِ یُس مرکٔری چھِ یہِ چھُ واریاہ ٹاکزِک سبسٹینس اگر یہِ کُنہِ ساتہٕ اِنہیل گژھِ کٲنٛسہِ اِنسانَس باڈی منٛز گژھِ یہِ چھُ واریاہ ڈیڈلی پویزنس آسان
اَمہِ بجایہِ کیٛاہ چھِ وٕنکٮ۪نَس کَران أسۍ یوٗز ڈِجٹَل تھٔرمامیٖٹَر یِمَن منٛز چھِنہٕ مَرکٔری گژھان یوٗز کِہیٖنۍ تہٕ مےٚ باسان آز گوٚو یُتُے تہٕ نیکسٹَس منٛز پَرو أسۍ اِنشاء اللہ ٹرٛانسفَر آف ہیٖٹ شُکریہ اَسَلامُ علیکُم